تو چندگوم علاقس مزے چم سوشل ورکس اوقاف کمیٹی یمو چھ زبردست مہم اکھ تجمز یپر یپر یہ چرس یہ بنگ چھ یہ ختم کرن کیاز واریہ خرابی گئی امہ چرس سۭتۍ امہ بنگ سۭتۍ یم سۭتۍ کرو اسہ بڑ سوال تم آسن تیز تہ تم آسن کمزور تہ مولوی صٲب ہر کن جائے چھ بڑ بڑ اجتماع کران کہیں تہ گژھن نشیلی ادویات استعمال کرن یوتا چھ اس بوزان بڑن بڑن عالم دینن یہ چرس کیازِ زیادٕ گژھان یہِ بٮ۪مٲرۍ کیازِ پھٔہلے دوا وٲلۍ چھِ دَپان یہِ ڈرٛگ دوا مہٕ کٕن سُہ تہِ چھُ کٕنان سُہ تہِ چھُنہٕ کھوژٲنی بِلکُل چرس وٲلۍ چھِ آسان چرس کٕنان یوٗتاہ چھُ بوزان یِتنا سُن رحم پھر بھی ہم نو ہم کیوں گرے اتنی ہم کیوں گر گئے کیا ہو گیا ہمیں آپ کا کیا پیغام ہے پیغام ہے ہمیں اپنے بچوں کو قرآن حدیث کی تعلیم دینا یہ ماں باپ پر حق بنتا ہے کہ اگر وہ ان کو اچھی تربیت نہ کرے کیونکہ ایک حدیث میں آیا ہے کلکم رائن و کلکم مسئول عن رعیتہ ہر کوئی ذمہ دار ہوگا اپنے عیال کا ذمہ دار ہوگا باپ ذمہ دار ہوگا ماں بھی ذمہ دار ہے اور ہم بھی ذمہ دار ہے اس لیے میرے خیال میں یا سنت کی روشنی میں ہم اگر بات کریں گے قرآن حدیث کی روشنی میں ہم بات کریں گے تو تمام بچوں کو قرآن حدیث کی تعلیم سے آراستہ کرنا سب جاننے والے آج کل مطلب ان پڑھ تو نہیں کوئی ان پڑھ چھنہ کہیں ساری زانان چرس سے کیا گژھ اس شراب چوان چھ ام سے کیا گژھ اسے بوزان اس کیا گران اس چھ عمل ات پٹھ کرن کن اس چھ مطلب سپورٹ ہی کران امس غلط کرن وولس بے شنان کی دوس ہے چرس چانس چھ ٹھیک روزان اس چھ مطلب پیر بابا بنان اس چھ کیا تائیں کران اس کے بارے میں آپ کی جانکاری آج بارس مز چھس بہز ونان کہ یس اس آز بوزان تہ مسجدن مز واز تہ چھ بوزان کتابن ہند امبار تہ گھرن اندر اور تیل تہ چھن رغب گژھن سانی نوجوان اوکن کی تیل چھن اس مائل سپدان کی وجہ یہ یس ماحول گھرس اندر آسہ ماحول بناونی ذمہ داری چھ مالس ماجہ یس ماحول بنی تیتھے نیری پتہ کن سہ پیداوار تہ فصل تہ نیرس تیتھے تو وجہ چھ یی تاکہ ہم چھ بوزان ہوتی اگر بالکل روک تھام لگائی پن مول یہ سا یہ نماز مغربس پنس نچس جا میرے ساتھ آو مسجد میں جائیں گے نماز ادا کریں گے اور پھر کہاں پت چھ پرسان تلان کی پت چھ پوچھ گچھ گچھ پوچھ تاچھ تمس گھان کی اگر پوچھ تاچھ گچھ تمس اور یم پرابلم ہیکن گھت کی بلکہ سہ شام پتہ سہ غب گھان کھپتہ نماز دہن بجن تان غب سہ نوان اتھی وہ گو اصلی ذمہ داری تہس مالس ماجہ